آلِ محمد۔ اے مشکل کشا، سوزو أسۍ بیٛاکھ صلوات۔ اللهم صل على محمد۔ سُے شاہ خیبر کشا، دَیہِ سون رازدار۔ بے نظیرہ رسول سون وزیر۔ بے نظیرہ، بے نظیرہ۔ اللهم صل على محمد وآل محمد۔ تُہۍ چھِو زانان، آز چھِ 12 رجب، شبِ جمعہ۔ پگاہ شامَس چھِ 23 شب ولادت مولائے کائنات۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تَمے منٛز کرو أسۍ کینٛہہ وٕنکیٚنَس، کینٛہہ جملہٕ کرو تَمے منٛز تۄہہِ نِش بیان، کیازِ یَتھ چھِ ولادت مولائے کائنات خیبر کشا۔ سٲنۍ مشکل کرِ آسان، تَمہِ خٲطرٕ سوزو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تُہۍ چھِو زانان، ییٚمہِ ساتہٕ مولائے کائنات کعبس منٛز بدُنیا آو، خانہ کعبس گوٚو شکاف پٔتۍ کِنٮ۪تھ۔ پتہٕ کرے واریاہ کوٗشِش تِمو جناب والیو، أسۍ کرو سُہ شکاف کرو بنٛد، گوٚو نہٕ سُہ۔ مگر تتھ اوس قُلُف بٕتھِ دِتھ، خانہ کعبس اوس بٕتھِ قُلُف۔ ترٛٮ۪ن دۄہن اوس خانہ کعبس منٛز شیرِ خدا مولائے کائنات معصوم، ترٛٮ۪ن دۄہن یِم بچہِ۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ کِتھ پٲٹھۍ کران بیان؟ بوٗزتو بنی ہاشم، شٲدۍ ٲسۍ بران۔ بنی ہاشم شٲدۍ ٲسۍ بران۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بنی ہاشم، بنی شٲدۍ ٲسۍ بران۔ شٲدۍ ٲسۍ بران۔ صلوات۔ اللهم صل على محمد۔ یہِ خبر بوزن ییٚلہِ یہِ خبر۔ اللهم صل على محمد وآل محمد۔ بنی ہاشم شٲدۍ ٲسۍ بران، شٲدۍ ٲسۍ بران۔ خبر بوزن ییٚلہِ یہِ خبر۔ اللهم صل على محمد وآل محمد۔ معٲفی گژھن دِنۍ، کیٛازِ مےٚ تُل گرٕ پٮ۪ٹھٕے، اگر یہِ پانہٕ تہِ لگہِ واریاہ ٹایم اَتھ، تَوَے۔ واریاہ سونٛچُن پٮ۪وان پَتہٕ۔ ییٚمہِ دۄہ 40 مِنٹ، 50 تہِ گژھن، مگر گژھِ واریاہ۔ بنی ہاشم شٲدۍ ٲسۍ بران، شٲدۍ ٲسۍ بران۔ زٮ۪ونُے شاہ، أچھ اوس نہٕ مُژرانٕے۔ زٮ۪ونُے شاہ، أچھ اوس نہٕ مُژرانٕے۔ سٲری ٲسۍ کران فِکر۔ سٲری ٲسۍ کران فِکر۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ سیوٚد کٲشُر، ہاں؟ کٲشِر پٲٹھۍ کَتھ تہِ۔ زٮ۪ونُے شاہ اوس نہٕ أچھ مُژرانٕے، سٲری ٲسۍ کران۔ زٮ۪ونُے شاہ، أچھ اوس نہٕ مُژرانٕے۔ فِکر۔ سٲری ٲسۍ کران فِکر۔ اللهم صل على محمد وآل محمد۔ تانۍ آو سلطانے، سلطانے۔ تانۍ آو نبیَن ہُنٛد سلطانے۔ دِیَس میٖٹھ ہیٚیَس کۄچھِ اندر۔ دِیَس میٖٹھ ہیٚیَس کۄچھِ اندر۔ اللهم صل على محمد وآل محمد۔ تانۍ آو نبیَن ہُنٛد سلطانے۔ تانۍ آو نبیَن ہُنٛد سلطانے۔ کۄچھِ اندر۔ دِیَس میٖٹھ ہیٚیَس کۄچھِ اندر۔ اللهم صل على محمد وآل محمد۔ دَپہِ السلام علیکَ، پوٚرُن قرآنٕے۔ دَپہِ السلام علیکَ، پوٚرُن قرآنٕے۔ پیغمبرو، خۄشحال گوٚو پیغمبر۔ اللهم صل على محمد وآل محمد۔ تۄہہِ اوس سمجھ یہِ مِصرٕ؟ دَپہِ السلام علیکَ، پوٚرُن قرآن، خۄشحال گوٚو۔ مگر اَمہِ ساتہٕ اوس قرآن آمُت۔ اَمہِ ساتہٕ اوس جناب حضرت 30 وُہُر۔ کٔژ وُہُر اوس؟ ییٚمہِ ساتہٕ مولایہِ کائنات خواب خانہ کعبس منٛز آو بہ دُنیا ظٲہِر۔ اَمہِ ساتہٕ اوس پیغمبر صٲب 30 وُہُر۔ ییٚلہِ 40 ؤری مُکمل گٔے، ادا قرآن، اکثر وقت۔ اللهم صل على محمد وآل محمد۔ مولایہِ کائناتن ییٚمہِ ساتہٕ کۄچھِ ہیوٚت جناب حضرتن مولایہِ کائنات 3 دۄہن معصوم بچہِ، أمۍ آسہٕ نہٕ توٚتام أچھ تہِ مُژرایمَژ، نہ اوس أمۍ شیٖرِتھ ژھیوٚنمُت۔ کیٛازِ ییٚمہِ ساتہٕ بچہِ زٮ۪وان چھِ، دُنیاہَس یِوان چھِ، یہِ چھِ اَمہِ ساتہٕ، یہِ آسہِ ژھانٛڈِ شیٖر۔ اَمہِ ساتہٕ ژھانٛڈِ شیٖر، یہِ چھِ اَمہِ ساتہٕ وَدُن ہٮ۪وان، شور تُلان۔ وۄنۍ اگر نہٕ یہِ وَدُن ہیٚیہِ، أمِس چھِ داے وَدناوان تیٚلہِ، یۄس أمِس داے آسان چھِ۔ کٲشِر پٲٹھۍ وَنو وارِنۍ۔ یہِ چھِ أمِس تیٚلہِ وَدناوان ہَگنہٕ وَتہِ۔ مولایہِ کائناتن ییٚمہِ ساتہٕ یہِ دُنیاہَس آو، بظٲہِر، نہ ووٚد أمۍ، نہ ترٛایَن چشمہٕ یَلہٕ، نہ ژھیوٚنُن شیٖر۔ کیٛازِ؟ یہِ اوس دَپان، مےٚ گوٚژھ گۄڈٕ جان کانٛہہ شخص یُس مےٚ پانَس نِش رَٹہِ ہے، تٔمِس سۭتۍ بہٕ کلام کَرٕ ہا۔ جان پَہَن گوٚژھ گۄڈٕ یُن کانٛہہ مےٚ برٛونٛہہ کُن۔ بیٚیہِ ترٛایہِ ہے أچھ یَلہٕ، اَتہِ ٲسۍ 360 پۄتٕلۍ۔ خانہ کعبس منٛز ٲسۍ۔ یہِ اوس دَپان، اگر بہٕ أچھ ترٛاوٕ یَلہٕ، گۄڈٕ چھِ مےٚ یِہٕنٛزٕے زیارت کَرٕنۍ، تَوَے تھایہِ أمۍ أچھ بنٛدٕے۔ اکھ صلوات پٔرِو گۄڈٕ۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ پیغمبر صٲبن کۄچھِ روٚٹ، پنٕنۍ زبانہِ مُبارک ترٛٲوٕن مولایہِ کائناتس دہنہِ مُبارکس منٛز۔ یُس علم پیغمبر صٲبس اوس، سُہ علم چیوٚو مولایے کائناتن۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بنیو یہِ علمُک سمندر۔ کُس؟ مولایے کائنات بنیو علمُک سمندر بنیو یہِ۔ علمُک سمندر بنیو یہِ۔ مگر قرآن کیٛازِ پوٚر؟ وٕچھ قرآن، یہِ چھِ اَتہِ کَتھ۔ ترٛےٚ کِتاب آسہٕ آمٕژ، اِنجیٖل، زبوٗر، تورات، یِم آسہٕ آمژٕ۔ یِم ترٛےٚ کِتاب آسہٕ، قرآن اوس نہٕ آمُت۔ مولا وَنان أمِس ترٛٮ۪ن دۄہَن ہُنٛد بَچہِ ییٚلہِ کۄچھِ کٮ۪تھ روٚٹُن۔ اَسان اَسان کٔرنَس گۄڈٕ سلام۔ السلام علیک یا رسول اللہ، میٛٲنِس نَے سلام، اکھ صلوات۔ اللهم صل على محمد۔ یا یَتھ چھُ پگاہ شامَس ولادت مولایے کائنات، تَوَے پوٚرُم یِہوٚے مرثی، اَتھ وَنان مضموٗنِ حمایت۔ یہِ چھُ مضموٗن خۄجَن ہُنٛد۔ یہِ چھُ یِوان کَم پَہَن پَرنہٕ۔ اَسان اَسان کٔرٕن سلام پیغمبر صٲبَس، دوٚپنَس، "مےٚ وَن حظ، بہٕ پَرا اِنجیٖل کِنہٕ زبوٗر پَرٕ، کِنہٕ تورات پَرٕ، کِنہٕ قرآن پَرٕ؟" قرآن اوس نہٕ اَمہِ ساتہٕ آمُت، اَمہِ ساتہٕ اوس 13 وُہُر پیغمبر صٲب۔ پَران چھُ سورہ مومن، مولایے کائنات ترٛٮ۪ن دۄہَن بَچہِ پَران، ژوٗرمہِ سپارِ منٛز سورہ مومن پَران یہِ۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ میٲنۍ مومن گٔے آز رستگار، یِم میٲنۍ مومن آسن، دوستدار آسن، تِم گٔے آز، تِمن آو آز امام، گۄڈٕنیُک امام۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ السلام۔ دَپہِ السلام علیک، پوٚرُن قرآنٕے، پوٚرُن قرآنٕے۔ پیغمبرو، خۄشحال گوٚو پیغمبرو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اوس شیرے نبوت چوانے، اوس شیرے نبوت چوانے۔ گویا سمندر، علمُک سمندر۔ اللهم صل على محمد وآل محمد۔ دپان اوس شیرے نبوت چوانے، اوس شیرے نبوت چوانے۔ سمندر۔ گویا علمُک سمندر۔ اللهم صل على محمد وآل محمد۔ خۄداے سُنٛد مُشکِل کٔرِتھ، خۄداے صٲب آسان، تٔمۍ کٔر سُہ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اَتہِ اوس مکس منٛز رٮ۪واج، ییٚلہِ بچہِ زٮ۪وان اوس، پتہٕ ٲسۍ أمِس أکِس کنہِ پٮ۪ٹھ تھاوان، أکِس کنہِ پٮ۪ٹھ ٲسۍ أمِس تھاوان بچس۔ پتہٕ اوس اکھ اجدٕ اکھ یِوان، پتہٕ اوس یِوان اکھ، یہِ اوس وٕچھان، یہِ چھا حلال بچہِ کِنہٕ حرام بچہِ۔ ییٚلہِ آے یِمو ترٛیٚیہِ دۄہہِ بوٗز یِمو ہٲشمیو، یِم آے یور، جناب حضرت تہِ آو، دروازٕ آو قُلُف یَلہٕ ترٛاونہٕ، کوٚڑُکھ مولایہِ کاینات مولوٗد بچہِ ترٛٮ۪ن دۄہَن ہُنٛد کعبہٕ منٛز۔ مگر ماجہِ چھِ گژھان پریشٲنی، ییٚلہِ نہٕ بچہِ أچھ تہِ مٕژرایہِ کِہیٖنۍ، دۄد تہِ ژھیوٚن نہٕ کِہیٖنۍ۔ ماجہِ چھِ گژھان پننہِ جایہِ، شاید چھِ بچہِ چھِنہٕ ٹھیٖک۔ مگر ییٚلہِ ترٛیٚیہِ دۄہہِ پیغمبر سُنٛد کۄچھِ روٚٹ، ییٚمۍ أچھ تہِ ترٛایہِ یَلہٕ، اوٚسُن تہِ سورُے کینٛہہ ووٚنُن، موج تہِ گٔے خۄش، سٲری گٔے خۄش۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ پتہٕ کوٚڑُکھ اورٕ تہِ، دوٚپُکھ، وۄنۍ تھاوون یہِ کنہِ پٮ۪ٹھ۔ تھاوُن چھُ، تھاوُن ضروٗری، کیٛازِ تھاوان رٮ۪واج اوس۔ ییٚمہِ ساتہٕ کنہِ پٮ۪ٹھ تھوٚوُکھ یہِ مولایہِ کاینات، اجدہ چھُ پکان۔ اجدہ ییٚلہِ نزدیٖک ووت، دوٚپُن، أمۍ کٔر أمِس تھپھ اجدہس، أمۍ معصوٗم بچن۔ اَتھ تھپھ کٔرنَس، یِتھ پٲٹھۍ رٔٹنَس نٮ۪ٹھ زٕ ٲسہٕ منٛز، زٕ حِصہٕ کٔرنَس برابر۔ اکھ صلوات۔ اللهم صل على محمد وآل۔ اَمے ساتہٕ پیوٚو أمِس ناو حیدر۔ کیٛاہ پیوٚوُس ناو؟ حیدر۔ کٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد وآل۔ مرحب تہِ درٛایہِ جنگ کرنہِ، پتہٕ اوس أمِس ماجہِ پننہِ ووٚنمُت، أمِس حیدر چھُ ناو، تٔمِس ہے کٔرۍزِ نہٕ جنگ کِہیٖنۍ۔ أتی پیوٚو أمِس ناو حیدر۔ مۄکلے یِمن یہِ اکھ کٲمہ۔ یہِ کَنہِ ہٕنٛز کٲم مۄکلے۔ اَمہِ پَتہٕ اوس بیٛاکھ کٲم۔ اوس یہِ ابوٗ جہل اوس پنٛنہِ حِساب، یہِ اوس یہِ میٚژ تُلان یِم پَتلٮ۪ن، اَمہِ کالہٕ منٛز پَتلٮ۪ن کھۄرَن تَل تُلان میٚژ، پَتہٕ اوس پَکناوان۔ ییٚلہِ مَکَس منٛز کانٛہہ بَچہٕ زیٚیہِ، پَتہٕ اوس تِہُنٛد گَرٕ گژھان، تٔمِس اوس مَتھان أچھ۔ کٔمِس؟ بَچَس اوس مَتھان۔ کیٛازِ اوس مَتھان؟ دَپان، اَمہِ سۭتۍ بَنہِ یہِ بُت پَرَست۔ اَمہِ سۭتۍ بَنہِ یہِ، بَچہٕ بَنہِ اَمہِ سۭتۍ۔ یہِ اوس أمِس عادت، آ، بُت پَرَست بَنہِ۔ أمۍ تُج پنٛنہِ عادتہٕ موٗجوٗب یہِ پھٕٹجہِ ہا سۭتۍ۔ مگر صاحبِ کلام کِتھ پٲٹھۍ وَنان؟ اوس مکس منٛز قٲیدہ سیوٚدُے۔ کما تھا ہا ہا۔ ولُن مالوٗد بچس کما تھا ہا ہا۔ کما تھا ہا ہا۔ کما تھا۔ تَمے سۭتۍ تس ہی روزان ٲسۍ بنٛد تہٕ بازرُک، ٲسۍ بنٛد تہٕ اللهم صل على محمد وآل محمد۔ یہِ اوس بیٛاکھ رٮ۪واج مکس منٛز۔ ییٚلہِ بَچہٕ زٮ۪وان ٲسۍ، أمِس ٲسۍ کمات اَکھ وَنان۔ کمات چھِ وَنان تَتھ چیٖزَس یُس جَگر، موزٕ، دَراز کُنُے آسہِ، کھُلاوُن چھُنہٕ۔ یِہوٚے ٲسۍ وَنان، یہِ اوس کمات، اَتہِ اوس یہِ مَکَس منٛز رٮ۪واج۔ ییٚلہِ کانٛہہ بَچہٕ زیٚیہِ، أمِس ٲسۍ یِہوٚے وَنان۔ أمِس ٲسۍ وَنان یِہوٚے۔ بیٚیہِ ووٚن مےٚ، ابوٗ جہل اوس یِوان، یہِ اوس اَنان پَنٕنۍ پھٕٹجہِ ہنا۔ مولایہِ کائنات 3 دۄہَن بَچہٕ چھِ مجلِس منٛز۔ آ، پنٛنہِ عادتہٕ موٗجوٗب۔ تٔمۍ بوٗز، ابوٗ طالبَس چھُ زامُت آزٕ نیٚچوٗ، فرزند چھُ آز دُنیاہَس آمُت۔ أمۍ أنۍ پنٛنہِ عادتہٕ موٗجوٗب پھٕٹجہِ ہن سۭتۍ۔ مولایہِ کائنات چھُ مجلِس منٛز، 3 دۄہَن بَچہٕ۔ أمۍ لٲج پَنٕنۍ کٲم کَرٕنۍ۔ کٔمۍ؟ ابوٗ جہلَن۔ أمۍ لٲج أمِس أچھَن مَتھٕنۍ یہِ میٚژ۔ مولاہَن تُل تَپنٛجہِ۔ کیٛاہ تُلُن؟ یِمو معصوٗم اَتھو سۭتۍ تُلُن، لَگوُن أمِس ابوٗ جہل۔ أمِس گٔے گردن ۂج أتی سیٚدَن۔ اکھ صلوات۔ اللهم صل على محمد۔ اتھ چھِ رِوایت کران شیٚیِم اِمام۔ شیٚیِم اِمام چھُ وَنان، واللہ، واللہ، ترٛیٚیہِ لَٹہِ قسم۔ شیٚیِم اِمام چھُ وَنان، واللہ، واللہ، ترٛیٚیہِ لَٹہِ چھُ وَنان قسم۔ تَپنٛجہِ لٲجِس، أمِس گٔے گردن ۂج۔ دوٚپُن، أمِس کُس کَرِ گردن سٔج یَتھ دُنیاہَس؟ ییٚلہِ پگاہ قیامت گژھِ، تَمہِ پتہٕ آسہِ بیٚکٮ۪ن بیٛاکھ شیٚیِم مولایہِ کائنات، أمِس گژھِ گردن۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ یہِ بَچہٕ زٮ۪وان اوس، پَتہٕ اوس اَتہِ یہِ کمات وَلان، مگر یہِ پنٛنہِ دٮ۪د موج پنٕنۍ، أمِس عادتہٕ موٗجوٗب أمۍ تہِ لوگ کمات أمِس وَلُن۔ کِتھ پٲٹھۍ وَنان؟ ناو گُلَس دٮ۪د وَلٮ۪س، ناو گُلَس دٮ۪د وَلٮ۪س۔ اللهم صل على محمد وآل محمد۔ بوٗزتو، ناو گُلَس دٮ۪د وَلٮ۪س، ناو گُلَس دٮ۪د وَلٮ۪س۔ سنگیٖنو، نوٗر بدنس خرقہٕ سنگیٖنو۔ اللهم صل على محمد وآل محمد۔ پنٕنۍ موج وَلان أمِس یِہوٚے کمال۔ ناو گُلَس دٮ۪د وَلٮ۪س، ناو گُلَس دٮ۪د وَلٮ۪س۔ خرقہٕ سنگیٖن۔ نوٗر بدنس خرقہٕ سنگیٖن۔ اللهم صل على محمد وآل محمد۔ سون سمن کٔرۍزِ قبوٗل۔ آمین۔ مجلس کٔرۍزِ مجلس۔ مجلس نورانی۔ آمین۔ خدایا، سانٮ۪ن مُشکِلن کٔرۍ زِ آسان۔ آمین۔ سٲنۍ حاجات کٔرۍ زِ روا۔ آمین۔ واریاہو دوستو چھِ التماس دُعا۔ خدایا، تِمن دوستن مُشکِل کٔرۍ زِ آسان۔ آمین۔ خدایا، یِم گامٕکۍ مُشکِل کٔرۍ زِ آسان۔ آمین۔ خدایا، ایرانٕکۍ مُشکِل کٔرۍ زِ آسان۔ آمین۔ خدایا، ایرانٕکۍ مُشکِل کٔرۍ زِ آسان۔ آمین۔ سٲنۍ رہبر تھاوُکھ باصحت باسلامت۔ آمین۔ خدایا، تِمن کر رٲچھ تہٕ رفاقت۔ آمین۔ پرٛٮ۪تھ کُنہِ بلایہِ نِش تھاوُکھ محفوٗظ۔ آمین۔ یتھ جایہِ موٗدمٕتۍ چھِ، یتھ جایہِ شہیٖد چھِ، خدایا، تِم تھاوُکھ پرٛٮ۪تھ کُنہِ بلایہِ نِش محفوٗظ۔ آمین۔ یتھ جایہِ مُسلمان چھِ، خدایا، تِمن کر رٲچھ تہٕ رفاقت۔ آمین۔ خدا، امریکہ کرُن نیست و نابود۔ یا اللہ۔ امریکہ کرُن نیست و نابود۔ یا اللہ۔ اسرائیل کرُن نیست و نابود۔ یا اللہ۔ دشمن دین کرُکھ نیست و نابود۔ یا اللہ۔ خدایا، سون سمن کٔرۍ زِ قبوٗل۔ آمین۔ امام زمان اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ شبِ جمعہ، شبِ جمعہ چھِ آز زانان چھُ۔ مُصنِف یِم مرثیہِ وَنہِ منٛز چھِ آز تام واتنٲیِکھ اَسہِ تام۔ پَرِ منٛز چھِکھ آز تام۔ یہِ چھُ سون پَرُن چھُنہٕ سَخ کینٛہہ، یہِ چھُ تِہُنٛدُے سَخ، یِمو یہِ لیوٗکھمُت چھُ۔ پَتہٕ وزن بَنووُکھ، ٹھیٖک گوٚو، یہِ چھُ تِہُنٛدُے۔ سون چھُنہٕ کمالٕے۔ بَچَس دِمو یورٕ ژٲپِتھ، تٔمِس چھُ والنُے یوت تِمو۔ اَسہِ چھُ سُہ بۄن والُن۔ اَسہِ چھُنہٕ ژاپُن تہِ کِہیٖنۍ۔ تِہِنٛدِس روحَس پٮ۪ٹھ، بیٚیہِ صاحبِ خانہٕ سٕنٛدٮ۪ن اَمواتَن، پَنٕنۍ اَموات، بیٚیہِ یِم تازٕ مرحوٗم ییٚتہِ گُزرے، بیٚیہِ یِم ایرانَس منٛز شہیٖد گٔے یا پٲکِستانَس منٛز شہیٖد گٔے۔ سارنٕے نِسبت پَرو سورہ مبارک فاتحہ قربت۔ بسم الله الرحمن الرحيم. الحمد لله. جناب زہرا سلام اللہ علیہا۔ تِہِنٛدِس نیتَس پٮ۪ٹھ سوزو أسۍ اکھ درود، اکھ صلوات۔ اللهم صل على محمد وآل محمد. بیٚیہِ دارَس کُن نظر، یُس کربلا منٛز، کربلا گٔیو۔ یُس معٲفی گژھِ نہٕ، مےٚ حظ پیٚیہِ اکھ کَتھ یاد تَوَے۔ أکِس ماجہِ اوس نہٕ بَچا وَچا زٮ۪وان کِہیٖنۍ۔ تِمو کوٚر پَتہٕ بٲژو دۄیو پَنٕنۍ پانہٕ ؤنۍ پَتہٕ مَشوَرہ۔ تِمو تھوٚو پَتہٕ نظر۔ نظر تھوٚو تہٕ وُچھ، تُہۍ تہِ بوٗزِو کَتھ۔ تِمو تھوٚو نظر، دوٚپُکھ، یَپٲرۍ چھِ یِوان زوار، یِم چھِ گژھان زیارتَس۔ اَسہِ اگر بَچہِ زیٚوِ، أسۍ تھاوون سُہ سڑکہِ پٮ۪ٹھ۔ سُہ آسہِ یِمَن زوارَن اِزا دِوان۔ وُچھ کیٛاہ کوٚر یِمو نظر۔ مگر امام حسین چھُ، یہِ چھُ بوٚڑ، یہِ چھُنہٕ لۄکُٹ۔ امام حسین پرٛٮ۪تھ أکِس بکار یِوان۔ یِمو تھوٚو پننہِ جایہِ نظر، یِمو تھوٚو نظر، یِمو ما چھِ پَے دٔلیٖل کیٛاہ، یِمن ٲس نہٕ پَتہ۔ یِمو تھوٚو نظر، دوٚپُکھ، یَپٲرۍ اَسہِ یِم زوار کھسان، یِمن آسہِ دِوان اِزا۔ یِمن آسہِ ماران، پونٛسہٕ آسٮ۪کھ نِوان یا کیٛاہ آسٮ۪کھ کران۔ أتھۍ منٛز گوٚو، یِمن گوٚو نظر قبوٗل، یِمن زاو بَچہِ۔ بَچہِ چھُ بوٚڑ بوٚڑ گژھان، یِمو تھوٚو یِتھ کَنہِ پٮ۪ٹھ، سڑکہِ پٮ۪ٹھ تھوٚو، أتھۍ وَتہِ پٮ۪ٹھ۔ زوار چھِ، یہِ چھِ یِمن اِزا کران، یہِ چھِ یِمن لوٗٹان۔ وۄنۍ وقتا وقتا گوٚو، اَکہِ دۄہ گوٚو اَکھ وقتا، أمِس پیٚیہِ نِندٕر۔ أمِس پیٚیہِ نِندٕر۔ اَپٲرۍ آیہِ زوار۔ تہٕ مگر خوابسٕے منٛز چھِ یہِ وٕچھان یہِ پَنُن پان مَران۔ خوابَس منٛز چھِ وٕچھان یہِ جوان مَران۔ آ، پَتہٕ نِوان أمِس مَلکھ، مَلکھ نِوان أمِس جہنمَس، مَلکھ نِوان أمِس۔ مگر أمِس چھِ یِوان اَکھ سحر پٮ۪ٹھ، یِمٕے نِوان جہنمَس کینٛہہ۔ کیٛاہ، یہِ کیٛاہ، یہِ چھُ جہنم، یہِ کیٛازِ نِمون جہنم؟ دوٚپُس، نہ، یہِ ترٛٲیِو تُہۍ یَلہٕ۔ دوٚپُس، کیٛاہ واقعہ چھُ؟ یِم پٲٹھۍ میٛٲنۍ زوال پَکان، سۄ غرض کھٔژ أمِس، سۄ یہِ بیوٗٹھ أمِس پٮ۪ٹھ۔ أمِس جوانَس بیوٗٹھ سۄ غرض۔ آ، یہِ ترٛووُکھ یَلہٕ، أتھۍ پٮ۪ٹھ ترٛووُکھ یہِ۔ یہِ گوٚو بیٚہہ، یہِ چھُ وٕچھان کیٛاہ، یہِ لاران پنٛنہِ ماجہِ وَنان، پنٛنہِ بَبَس وَنان، تُہۍ کیٛاہ، تۄہہِ کۄس کٲمہ چھَو مےٚ تھٲومٕژ؟ مےٚ گوٚو یِتھ پٲٹھۍ واقعہ، یِتھ پٲٹھۍ واقعہ، مےٚ، بہٕ مَریوس۔ پَتہٕ نِوان بہٕ، مےٚ ٲسۍ مَلکھ پَکناوان، تِم ٲسۍ مےٚ جہنمَس نِوان۔ تَتہِ آو صاحبہ اَکھ۔ پَتہٕ ووٚن، ژےٚ ناو کیٛاہ چھُے؟ دوٚپُس، مےٚ چھُ ناو اِمام حُسین۔ تٔمۍ ہسا تٔمی بَچووُس بہٕ۔ تٔمۍ دوٚپ، ترٛٲوِن یَلہٕ، یَپٲرۍ آے میٛٲنۍ زوال۔ أمِس کھٔژ سۄے غرض، أمے غرض بَچووُس۔ تُہۍ کیٛاہ چھِو کَران؟ أمۍ ہسا آسہِ یِم تہِ پَتہٕ نیران زیارتَس، کٔرِو اَکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ یِمَن رُتبہٕ یِمَن۔ دَپان ناو گُلَس دٮ۪د وَلٮ۪س، ناو گُلَس دٮ۪د وَلٮ۪س۔ نوٗر بدنس خرقہٕ سنگیٖن۔ اللهم صل على محمد وآل محمد. یہِ چھُ أمِس یہِ جامہٕ وَلان تہٕ مولایہِ کاینات ژَٹان۔ مولایہِ کاینات چھِ دُبارٕ وَلٮ۪س تَتھ تہِ ژَٹٮ۪س۔ دُبارٕ وَلٮ۪س تَتھ تہِ ژَٹٮ۪س۔ سنگیٖنو ترٛیٚیِمہِ پھِرِ وول نہٕ سنگیٖنو۔ صل على محمد وآل محمد۔ دوٚیمہِ پھِرِ وولنَس، تَتھ تہِ ژَٹِس۔ ترٛیٚیمہِ پھِرِ وولنَس سنگیٖن۔ سنگیٖن چھِنہٕ مےٚ پانَس تہِ پَتہ کینٛہہ۔ أمۍ أمِس گنٛڈ کوٚرا، أمۍ أمِس ٹیبہٕ دِژا، کیٛاہ کوٚرنَس، وولنَس پَنٕنۍ پٲٹھۍ سنگیٖن۔ تَوَے۔ آ۔ دُبارٕ وَلٮ۪س تَتھ تہِ ژٔٹٮ۪س، دُبارٕ وَلٮ۪س تَتھ تہِ ژٔٹٮ۪س۔ سنگیٖنو، ترٛیٚیمہِ پھِرِ وولنَس سنگیٖن۔ اللهم صل على محمد وآل محمد۔ مویا کٔرِتھ حرکت چاک کَرٮ۪س، چاک کَرٮ۪س۔ مویا کٔرِتھ حرکت چاک کَرٮ۪س۔ خشمگیٖنو تہِ دیش تہٕ دٮ۪ر ساپنِس۔ خشمگیٖنو اللهم صل على محمد وآل محمد۔ یہِ ترٛیٚیمہِ پھِرِ وولنَس سنگیٖنو، یہِ ژوٚٹنَس۔ کیٛازِ یہِ ماجہِ چھِ آسان محبت اولاد۔ أمِس کھوٚت پنٛنہِ جایہِ شرارت۔ ووٚنُس سُہ شرارت نہٕ۔ دوٚپُس، "میٛانہِ پٔترٕ ژٕ کیٛازِ چھُکھ ژَٹان؟ اگر بہٕ ژےٚ یہِ جامہٕ وَلان چھَسے، اَمہِ سۭتۍ چھِ روزان بَچہِ محفوٗظ پرٛٮ۪تھ کُنہِ بَلایہِ نِش، یِتھ پٲٹھۍ کینٛہہ معٲفی گژھن نِنۍ۔ یِتھ پٲٹھۍ شہرَس منٛز بَچہِ زٮ۪وان چھِ، پَتہٕ تٔمِس تھاوان تَتھ شیٖشوٗ ڈَبَس منٛز۔ پاورٕکۍ ذٔریعہٕ چھِ کَران سُہ اورٕ یورٕ۔ تَمہِ سۭتۍ چھُ روزان سُہ ٹھیٖک۔" یِتھَے پٲٹھۍ اوس تِمَن دۄہَن رٮ۪واج، مگر یہِ وَنان أمِس پنٛنِس گوٚبرَس، "ژٕ کیٛازِ چھُکھ ژَٹان یہِ؟ اگر بہٕ ژےٚ وَلان چھَسے، ژَٹان کیٛازِ چھُکھ؟" کٔرِتھ تبسم نوٚے دَپٮ۪س، یہِ بَچہِ ترٛٮ۪ن دۄہَن ہُنٛد۔ کٔرِتھ تبسم نوٚے دَپٮ۪س۔ دیدِ أے سُہ وق یاد چھی نہٕ۔ دیدِ أے سُہ وق ژےٚ یاد چھی نہٕ۔ اللهم صل على محمد وآل محمد۔ آسان آسان وَنان یہِ ترٛٮ۪ن دۄہَن بَچہِ۔ یُس پگاہ شامَس بوٚڑ دۄہ چھُ، ولادت، 13 رجب۔ آسان آسان وَنان پنٛنہِ دیدِ، "دیدِ، سُہ وقت چھُے نا ژےٚ یاد؟" لَگہِ ہا بَلاے، کُس وقت؟ ژٕ مےٚ وٕنۍ زانٛہہ، ژٕ کیٛاہ وَنان چھُکھ؟ کٔرِتھ تبسم نوٚے دَپٮ۪س، کٔرِتھ تبسم نوٚے دَپٮ۪س۔ دیدِ أے سُہ وق ژےٚ یاد چھی نہٕ، چھی دوٚپنَس دیدِ أے، ییٚلہِ گژھان ٲسٕکھ یَسَن سۭتۍ آبَس۔ ییٚلہِ گژھان ٲسٕکھ یَسَن سۭتۍ آبَس۔ منٛزٕ باغ باغس ژےٚ شیر ٲیِنو۔ منٛزٕ باغ باغس ژےٚ شیر اللهم صل على محمد وآل محمد۔ کیٛاہ وَنان یہِ مولایہِ کاینات؟ یہِ ترٛٮ۪ن دۄہَن بَچہِ کیٛاہ وَنان پنٛنہِ دیدِ؟ دوٚپنَس، "دیدِ، ژےٚ چھا سُہ وقت یاد؟" لَگہِ ہا بَلاے، کُس وقت؟ دوٚپنَس، "ییٚلہِ ژٕ یَسَن سۭتۍ ٲسٕکھ آبَس گژھان، منٛزٕ باغ باغس اوٚن تَتھ شیر، تَوَے چھُس وَنان۔" دوٚپنَس، "دیدِ أے، ییٚلہِ گژھان ٲسٕکھ"، وٕنہِ یَسَن سۭتۍ آبَس۔ دوٚپنَس، "دیدِ أے، ییٚلہِ گژھان ٲسٕکھ یَسَن سۭتۍ آبَس، شیر ٲیِنو۔ منٛزٕ باغ باغس ژےٚ شیر اللهم صل على محمد وآل محمد۔ دوٚپنَس دیدِ أے، ژےٚ آیے نہٕ کُن کُن وَتھ ژَلنَس، ژےٚ آیے نہٕ کُن کُن وَتھ ژَلنَس۔ ہم نشینو ژَجے سارے ہم اللهم صل على محمد وآل محمد۔ دوٚپنَس دیدیے، ژےٚ آیے نہٕ کُن کُن وَتھ ژَلنَس، ژےٚ آیے نہٕ کُن کُن وَتھ ژَلنَس۔ ہم نشینو ژَجے سارے ہم اللهم صل على محمد وآل محمد۔ یہِ چھُ سُہ وقت یاد، یہِ مولایہِ کاینات وَنان، ترٛٮ۪ن دۄہَن بَچہِ پنٛنہِ دیدِ۔ سُہ وقت چھُنہ میٛٲنۍ دیدِ یاد؟ دوٚپمَس، "ہے، کُس وقت؟" دوٚپمَس، "ییٚلہِ ژٕ یَسَن سۭتۍ آبَس گژھان ٲسٕکھ، تۄہہِ اوٚو مَزٕ باغ، باغَس اوٚو تۄہہِ شیر، سٕہہ اَکھ اوٚو تۄہہِ، یِم تہِ یَسہٕ آسَے سۭتۍ، تِم ژَجہِ سارے۔ ژٕ لٔجِکھ أمِس شیرَس مُقابَل، أمِس شیرَس لٔجِکھ ژٕ مُقابَل۔ ژےٚ باسے یہِ شیر کھیٚیہِ مےٚ، مگر گُرِ سوار گٔے ژےٚ برٛونٛہہ کَنہِ پٲدٕ۔ ژےٚ گٔے برٛونٛہہ کَنہِ گُرِ سوار پٲدٕ نِقاب پوشا۔ سُہ ووت تٔمۍ گُرِ پٮ۪ٹھ، تٔمۍ مور یہِ شیر۔" مٔنٛزۍ مٔنٛزۍ پَر، معٲفی گژھِ دِنۍ، کیٛازِ واریاہ تُل یہِ گژھِ۔ سُہ ووت أمۍ گُرِ پٮ۪ٹھ، تٔمۍ مور یہِ شیر، تٔمۍ کوٚر زبر زیر أمِس سٕہَس۔ تَمہِ پَتہٕ اوسُے ژےٚ مٲلۍ ماجہِ گوٚنٛڈمُت ہار ۂٹِس۔ تَتھ اوس قۭمَتھ واریاہ تَتھ ہارَس۔ سُہ ہار دیُتُتھ تٔمِس ژےٚ سوارَس۔ سُہ ہار دیُتُتھ ژےٚ تٔمِس سوارَس۔ دوٚپُس، "یہِ چھِ میٛانہِ طرفہٕ ژےٚ تحفہٕ اَکھ۔ ژےٚ گوٚژھُے آسُن کینٛہہ، مگر مےٚ چھُنہٕ کینٛہہ، بہٕ دِمے یِہوٚے ہار۔" سُے ہار دیُت تٔمِس ژےٚ تَمہِ ساتہٕ۔ بیٚیہِ ما آسہِ کُنہِ ساتہٕ مُلاقات، کُنہِ ساتہٕ ما آسہِ بیٚیہِ مُلاقات۔ یہِ وَنان یہِ بَچہِ پنٛنہِ دیدِ۔ دوٚپمَس، "دیدِ، ژٕ پرزٕناوکھا سُہ ہار؟" مگر دیدِ ژھُنو واپس، دوٚپمَس، "لَگیا بَلاے، ژٕ چھُکھ صحیح وَنان۔ ژےٚ ؤنِتھ کَتھ اَصٕل، مگر تَمہِ ساتہٕ اوس مےٚ نِکاح کَرنَے۔ تَمہِ ساتہٕ اوس مےٚ نِکاح۔ اَتھ چھُ واریاہ ٹایما گوٚمُت۔ وٕنکٮ۪ن زاکھ مےٚ ژٕ، ژےٚ کٔمۍ ووٚنُے یہِ؟" اللهم صل على محمد وآل محمد۔ یہِ وَنان پنٛنہِ دیدِ، دوٚپمَس، "دیدِ، ژٕ ہٮ۪کھ سُہ، پرزٕناوکھا سُہ ہار؟ سُہ ہار پرزٕناوکھا ژٕ؟" مےٚ لَگیا بَلاے، آ۔ دَپان، یِمنٕے سٮ۪ٹھَن منٛز چھِ، یُس یہِ سٮ۪ٹھ أمِس لاگان چھِ، یِموٕے سٮ۪ٹھو منٛز چھِ کَڑان مولایہِ کاینات ہار، ہاوان چھِ پنٛنہِ دیدِ اَکھ سوار۔ اللهم صل على محمد وآل محمد۔ دوٚپُس، "یِہوٚے ہار چھُ؟" دوٚپُس، "آ، یِہوٚے ہار چھُ۔" لَگیا بَلاے۔ سٮ۪ٹھاہ خۄش گٔے پَتہٕ پھٔج أنٛدرٕ، دِل گوٚوُس خۄش۔ سٮ۪ٹھاہ خۄش گٔے، کیٛازِ ماجہِ چھِ آسان دَگ۔ سٮ۪ٹھاہ خۄش گٔے۔ مگر دوٚپُس، "لَگیا بَلاے، بہٕ چھُسے ژےٚ سٮ۪ٹھ گنٛڈان، اَمہِ سۭتۍ چھِ روزان بانہٕ ٹھیٖک، ژٕ کیٛازِ چھُکھ ژَٹان؟" مگر مولا کیٛاہ وَنان أمِس واپَس؟ تۄہہِ چھُو مُشکِل، اگر کٲنٛسہِ آسیو پیش، بَس یَتھ دٲیرَس منٛز روٗزِو۔ کیٛاہ وَنان مولا أمِس؟ دوٚپنَس، "دیدیاے، بہٕ کیٛاہ وَنَے دیدیاے، یہِ دستِ خۄدا گنٛڈُن چھُنہٕ آسانٕے، یہِ دستِ خۄدا گنٛڈُن چھُنہٕ آسانٕے۔ خبر دیدیاے ژےٚ چھے نا خبر؟" اللهم صل على محمد وآل محمد۔ ژےٚ چھے نا پَے ژٕ کٕم نَرِ چھِکھ بنٛد کران؟ یِمن اَتھن کۄس کٲم چھِ، یِمن نَرٮ۪ن کۄس کٲم چھِ؟ یِم اَتھٕ آسان میٲنۍ یِوان پرٛٮ۪تھ أکِس مُشکِلس بکار۔ اگر کٲنٛسہِ مُشکِل آسہِ آسان، تٔمِس آسان یِم بکار یِوان میٲنۍ اَتھٕ۔ یِمو نَریو سۭتۍ چھِ دَوِ خٲبرُک دروازٕ کَڑُن۔ یَس 40 پہلوان آسان بنٛد کران، پَتہٕ آسان بدل 40 پہلوان آسان، تِم آسان یَلہٕ کران۔ تِم یِمو نَریو سۭتۍ چھُ دروازٕ خٲبرٕ کَڑُن۔ ژٕ چھَکھ یِمَے کران بنٛد۔ دوٚپنَس دیدِ، دستِ خۄدا گنٛڈُن چھُنہٕ آسانٕے، دستِ خۄدا گنٛڈُن چھُنہٕ آسانٕے۔ خبر دیدیاے ژےٚ چھے نا خبر؟ دوٚپُن، حضرت، یہِ مایہِ اَتھ کرن مُشکِل آسان۔ یہِ مایہِ اَتھ کرن مُشکِل دَیہِ خیبر۔ یِموٕے نَریو کَڑ دَیہِ۔ وَن بیٚیہِ، وَن بیٚیہِ، بیٚیہِ وَن، بیٚیہِ وَن۔ آ، دٮ۪دِ۔ یہِ مایہِ اَتھ کرن مُشکِل۔ یِموٕے نَریو کَڑ دَیہِ۔ وَن بیٚیہِ، بیٚیہِ وَن، بیٚیہِ وَن۔ مُشکِل کٔرۍزِ آسان۔ آمیٖن۔ خۄدایا، رنٛگ رنٛگ چہِ مُشکِل آسان، مُشکِل کٔرۍزِ آسان۔ آمیٖن۔ مومنہِ مُشکِل کٔرۍزِ آسان۔ آمیٖن۔ ییٚمہِ گامٕکۍ مُشکِل کٔرۍزِ آسان۔ آمیٖن۔ خۄدایا، صاحب خاص مُشکِل کٔرۍزِ آسان۔ آمیٖن۔ خۄدایا، أمۍ سٕنٛدِ نظر کٔرۍزِ قبوٗل۔ آمیٖن۔ دوٚپنَس، دٮ۪دِ، مےٚ مُشکِل پیش یِم دٮ۪دِ۔ یہِ مایہِ اَتھ کرن مُشکِل۔ یِموٕے نَریو کَڑ دَیہِ۔ وَن مولا سٕنٛدِ ناوٕ، وَن بیٚیہِ مولا سٕنٛدِ۔ آ، دٮ۪دِ، مےٚ پانَس مُشکِل پیش یِم دٮ۪دِ، یہِ مایہِ اَتھ کرن مُشکِل۔ یِموٕے نَریو کَڑ دَیہِ خیبر۔ یِم اَتھ کرن مُشکِل۔ وَن بیٚیہِ، وَن بیٚیہِ، وَن بیٚیہِ۔ تھاوان چھِ۔ آ، دوٚپنَس دٮ۪دِ، بے خبر چھَکھ نا دٮ۪دِ، یہِ مایہِ اَتھ کرن مُشکِل۔ یِموٕے نَریو کَڑ دَیہِ خیبر۔ وَن بیٚیہِ، وَن بیٚیہِ۔ آ، دوٚپنَس دٮ۪دِ، یہِ مایہِ اَتھ کرن مُشکِل۔ یِموٕے نَریو کَڑ دَیہِ خیبر۔ یِم اَتھ کرن مُشکِل آسان۔ وَن بیٚیہِ۔ یِم آسان پرٛٮ۪تھ أکِس وقار یِوان۔ آ، دوٚپنَس دٮ۪دِ، بہٕ کیٛاہ وَنَے دٮ۪دِ، یہِ مایہِ اَتھ کرن مُشکِل۔ یِموٕے نَریو کَڑ دَیہِ خیبر۔ چھُ اَصٕل مِصرٕ، مگر اَسہِ چھُ مُشکِل۔ خۄدایا، سٲنۍ مُشکِل کٔرۍزِ آسان۔ خۄدایا، مُسلمانن مُشکِل کر آسان۔ ایرانٕکۍ مُشکِل کر آسان۔ دوٚپنَس دٮ۪دِ، ژٕ بے خبر چھَکھ نا دٮ۪دِ، یہِ مایہِ اَتھ کرن مُشکِل۔ خیبر دروازٕ کران۔ دارِ خیبر، دارِ خیبر۔ یِمَے اَتھٕ کران مُشکِل۔ آسان۔ یِموٕے نَریو کَڑ دَیہِ خیر والو۔ بیٚیہِ کیٛاہ وَنان مُشکِل کُشا؟ ترٛٮ۪ن دۄہَن بَچہِ کیٛاہ وَنان پنٛنہِ دٮ۪دِ؟ اَمہِ ساتہٕ کُس حال آسہِ أمِس ماجہِ؟ ییٚمہِ ساتہٕ زاے بَچہِ وَنہِ پنٛنہِ ماجہِ، وَنہِ دٔلیٖل، مےٚ کیٛاہ یی پیش یَتھ دُنیاہَس منٛز؟ یہِ موج کوٗتاہ برداشت کَرِ؟ مگر کیٛاہ وَنان مولایہِ کاینات أمِس پنٛنہِ دٮ۪دِ اَمہِ ساتہٕ؟ دوٚپنَس، دٮ۪دِیٲے، مےٚ دُنیاہَس منٛز واوا پیٚیَم دٮ۪دِیٲے۔ اَکھ جوان روٗد نا، مولا سٕنٛدِ ناوَس پٮ۪ٹھ ساتہٕ کیٛاہ وَنان؟ دوٚپنَس، دٮ۪دِیٲے، یَس مانے، یِمنٕے نَرٮ۪ن کَر۔ یِمنٕے نَرٮ۪ن کَر۔ یَتھ بے وفا دُنیاہَس اَندَر، یَتھ بے وفا دُنیاہَس اَندَر۔ یِمنٕے نَرٮ۪ن کَر۔ یَتھ بے وفا دُنیاہَس یِمن میانٮ۪ن نَرٮ۪ن یہِ پننہِ ماجہِ وَنان دوٚپنَس، یِمنٕے نَرٮ۪ن کَر۔ یَتھ بے وفا دُنیاہَس یِمن نَرٮ۪ن یہِ گاسہٕ راز۔ یہِ وَنان معصوٗم بَچہِ۔ یَس نہٕ آز زاے وفات چھِ، زاے دۄہ چھِ، یِہوٚے وَنان پنٛنہِ دٮ۪دِ۔ یِمنٕے نَرٮ۪ن کَر۔ یَتھ بے وفا دُنیاہَس اَندَر۔ پننہِ ماجہِ وَنان، پننہِ دٮ۪دِ وَنان، یہِ معصوٗم بَچہِ۔ مےٚ کیٛاہ یی پیش یَتھ دُنیاہَس منٛز؟ آ، مُشکِل پیش یِیَم نا دٮ۪دِ۔ یِمنٕے نَرٮ۪ن کَر۔ یَتھ بے وفا دُنیاہَس اَندَر۔ بے وفا دُنیاہَس اَندَر۔ آ، دوٚپنَس دٮ۪دِ، یِمنٕے نَرٮ۪ن کَر۔ یَتھ بے وفا دُنیاہَس اَندَر۔ یَتھ بے وفا دُنیاہَس اَندَر۔ پَتہٕ کَرَن نہٕ گاسہٕ راز یِمَن۔ یہِ وَنان یہِ معصوٗم بَچہِ پنٛنہِ دٮ۪دِ۔ تَمہِ ساتہٕ کُس حال آسہِ أمِس ماجہِ؟ بیٚیہِ کیٛاہ چھُ سُہ وَنان؟ بیٚیہِ کیٛاہ وَنان؟ مےٚ حظ چھِ اَکھ مہربٲنی وَنان۔ خاص کیٛاہ وَنان پنٛنہِ دٮ۪دِ بیٚیہِ؟ معصوٗم بَچہِ کیٛاہ وَنان پنٛنہِ دٮ۪دِ؟ دوٚپُن حظ دٮ۪دِ، یِم نَرِ لوسنم کربلاہَس منٛز دٮ۪دِ۔ یِمَے نَرِ لوسنم۔ یَلہٕ کران۔ یَلہٕ کران۔ مُشکِل پیش یِمَے نَرِ لوسنم۔ کربلا میدان۔ مےٚ کربلا دربلا گژھنا دٮ۪دِ، یِمَے نَرِ لوسنم۔ کربلا میدان اندرو، کربلا میدان مےٚ آسہِ اکھ فرزند امام حسین آسہِ تٔمِس ناو، تٔمِس نِن دعوت کٔرِتھ کربلاہَس منٛز۔ تٔمِس آسن 18 بٲے سۭتۍ۔ تٔمِس امام حسینس کرنو پانہٕ پانہٕ کربلاہَس منٛز، تَوَے وَنان۔ دوٚپُن حظ دٮ۪دِ، یِمَے نَرِ لوسنم۔ کربلا میدان۔ کربلاہَس منٛز دربلا گژھنا دٮ۪دِ، یِمَے نَرِ لوسنم۔ کربلا میدان۔ کربلا میدان۔ یِم نَرِ لوسن مےٚ کربلاہَس منٛز۔ وَن گٔے، وَن گٔے، وَن گٔے، وَن گٔے۔ یِمَے نَرِ لوسنم۔ یِمن نرِ لوسن مےٚ کربلاہَس منٛز۔ یِمے نرِ لوسن۔ یِم نرِ لوسن مےٚ کربلاہَس منٛز۔ مےٚ چھِ کربلاہَس منٛز لیلہٕ کَرٕنۍ۔ مےٚ چھِ گاہے گژھُن جنابِ عباسَس شامَس پٮ۪ٹھ، گاہے چھُم گژھُن امام حسینَس، گاہے مہراز قاسمَس، گاہے علی اکبرَس، کُنہِ جایہِ آسَم شیر خان، علی اصغر دولہ۔ یِمَے لَرِ لوسنہٕ۔ کربلا مٲدانَن۔ بہٕ آسہٕ نہٕ لیل کرنَس پوشان۔ مےٚ آسَن مٲرمٕتۍ 18 گبر۔ بہٕ آسہٕ نہٕ لیل کرنَس پوشان۔ 18 گبر آسَن مےٚ مٲرمٕتۍ۔ میون اِمام حُسین، مےٚ آسہِ اِمام حُسین، تٔمۍ آسہِ شیٖر خار تُلمُت کۄچھہِ کٮ۪تھ۔ سُہ آسہِ ظٲلمَن ترٛیش منٛگان، مگر تٔمِس شیٖر خارَس تہِ ماران۔ مگر بیٚیہِ آسہِ مےٚ اَکھ کوٗر اَکھ۔ بیٚیہِ کیٛاہ وَنان یہِ؟ 3 دۄہَن بَچہِ کیٛاہ وَنان پنٛنہِ جایہِ؟ دوٚپ نظرِ، مےٚ آسٮ۪کھ مورمُت عباس پہلوان۔ مےٚ آسٮ۪کھ مورمُت عباس پہلوان۔ اکبرو، بیٚیہِ شاہ قاسم تہٕ علی۔ بیٚیہِ شاہ قاسم تہٕ علی اکبر۔ مگر بیٚیہِ آسہِ مےٚ اکھ کوٗر سۭتۍ۔ تَتھ قٲبلَس سۭتۍ اکھ کوٗر، تٔمِس آسہِ ناو زینب۔ تٔمِس آسہِ ناو زینب۔ تٔمِس ییٚلہِ 18 پایَن تمام گژھِ، تٔمِس کیٛاہ یی پیش؟ جنابِ زینبَس کیٛاہ یی پیش؟ کِتھ پٲٹھۍ وَنان ذٲکِر؟ بوٗزتو دوٚپنَس، جنابِ زینبَس ریسمانے، جنابِ زینبَس کر۔ زمانہٕ چھُ آلو کیٛازِ؟ جنابِ زینبَس کر سارنٕے مُصیٖبت کٔشیٖرِ۔ دوٚپنَس، جنابِ زینبَس کر۔ بازرو تس پھرم شامُک بازار۔ جنابِ زینبَس کر۔ تس پھرم شامُک بازار۔ تس پھرم شامُک بازار۔ تس پھرم شامُک بازار۔ بس معٲفی۔ تس پھرم شامُک بازار۔ کیٛازِ یہِ شامُک بازار چھُ سٮ۪ٹھاہ، سٮ۪ٹھاہ مُشکِل۔ أڑۍ آسان شامَس منٛز کَنہِ لایان، أڑۍ آسان سوٗر لایان، أڑۍ آسان پاوٕ دِوان جنابِ زینبَس۔ تس پھرم شامُک بازار۔ جنابِ زینبَس کر۔ تس پھرم شامُک بازار۔ ییٚلہِ سُہ وقت ووت جنابِ زینب۔ تس پھرم شامُک بازار۔ جنابِ زینبَس کر۔ تس پھرم شامُک بازار۔ جنابِ زینبَس کرنم ریسمانے، تس پھرم شامُک۔ ییٚلہِ سُہ وقت ووت جنابِ زینب، زانان چھُ ییٚلہِ 18 پایَن تمام گوس۔ دَپان حُکُم کوٚر سادن، یِم نِموکھ شام۔ دَپان کٔڑٕکھ جنابِ زینب، مگر سادس آسہِ سوزُن پیغام سوٗز جنابِ زینبن خِضرس اَتھِ، سعدس اَسہِ نِیِو قتل گٲہہِ منٛز۔ کیٛازِ بہٕ کرٕ ہا ٲخری مُلاقات پننٮ۪ن باین ہُنٛد، ٲخری دیٖدار کرٕ ہا بہٕ۔ دپان سعدن کوٚر قبوٗل، نِیَکھ جنابِ زینب قتل گٲہہِ منٛز۔ ییٚمہِ ساتہٕ جنابِ زینب قتل گاہس منٛز وٲژ، وٕچھِن یِم پنٕنۍ بٲے ڈولان، بس أمِس کیٛاہ کرن۔ دپان ییٚلہِ قتل گاہس منٛز وٕچھِن پنٕنۍ بٲے ڈولان، دپان ووٗنٛٹہِ پٮ۪ٹھ دیُت أمۍ پنُن پان دٲرِتھ پتھر جنابِ زینب۔ ییٚلہِ بٲے سٕنٛز بوے آیَس، کیٛازِ بٲیِس ما اوسُس سر کِہیٖنۍ، حضرت عباس ما اوس سر کِہیٖنۍ۔ بٲے سٕنٛز آیَس بوے، ووٗنٛٹہِ پٮ۪ٹھ دیُتُن پان دٲرِتھ پتھر۔ کٕم فریاد دِژ جنابِ زینبن؟ ووٚننس مالِنیو، بابا شام درٛاے سٲری میانہِ باے۔ اگر کٔر جنابِ زینبن پننِس بٲیِس، مگر درٛاے یِم قتل گاہ منٛز، دپان کینٛہہ قدم کٔڑۍ یِمو، دپان ظٲلمن کوٚر حُکُم، تُہۍ وٕچھِو، یِم چھا بان چھا برآمد، یِمن ما چھِ کانٛہہ چھَنان۔ دپان ییٚلہِ یِمن شُمار دیُتُکھ، اَتہِ چھُکھ نہٕ اکھ معصوٗم کوٗر کِہیٖنۍ یِمن۔ دوٚپُکھ، یِمن ٲس معصوٗم کوٗر ٲس اِمام حسین، سۄ کَتہِ چھِ؟ دپان یِمو روٚٹ ژوٗرِم اِمام اوس ظٲلِم۔ ژوٗرِم اِمام روٚٹُکھ، دوٚپُکھ، اَسہِ ہاوُن سُہ معصوٗم کَتہِ چھُ۔ دپان جنابِ زینب چھِ یہِ حال وٕچھان۔ دپان جنابِ زینب آیہِ لاران لاران، دوٚپُکھ، یہِ ترٛٲیِن یَلہٕ۔ اَسہِ چھِ مردِ نٲوۍ وٕنکیٚنَس یِہوٚے بیمارِ کربلا زِندٕ۔ کیٛازِ اَسہِ چھُ زیوٗٹھ سفر۔ اَسہِ چھِ یُتُے وٕنکیٚنَس زِندٕ۔ تُہۍ ترٛٲیِن یَلہٕ، بہٕ ژھانڈٕ پانَے جنابِ سکینہ۔ دَپان درٛایہِ جنابِ زینب، وٲژ اَتھ قتل گاہَس منٛز۔ صدا چھِ دِوان، سکینہ، سکینہ۔ یِتھ پٲٹھۍ وَنان ظٲلمَن۔ دوٚپنَکھ ظٲلمو، بہٕ پانَے ژھانٛڈَن نوٗرِ نگاہ۔ بہٕ پانے ژھانڈان۔ مے سکینو زندٕ چھا کِنہٕ مایہِ سکینو۔ دوٚپنکھ ظٲلمو، بہٕ پانے ژھانڈان۔ زندٕ چھا کِنہٕ مایہِ سکینو۔ پانے ژھانڈان نوٗرِ نگاہ، زندٕ چھا کِنہٕ مایہِ سکینو۔ پانے ژھانڈان نوٗرِ نگاہ، زندٕ چھا کِنہٕ مایہِ سکینو۔ پانے ژھانڈان نوٗرِ نگاہ، زندٕ چھا کِنہٕ مایہِ سکینو۔ پانے ژھانڈان نوٗرِ نگاہ، زندٕ چھا کِنہٕ مایہِ سکینو۔ پانے ژھانڈان نوٗرِ نگاہ، زندٕ چھا کِنہٕ مایہِ سکینو۔ پانے ژھانڈان نوٗرِ نگاہ، زندٕ چھا کِنہٕ مایہِ سکینو۔ ظٲلمو، بہٕ پانے ژھانڈان۔ زندٕ چھا کِنہٕ مایہِ سکینو۔ اکھ مِثال پَرٕ بہٕ۔ ییٚلہِ جنابِ زینب درٛایہِ وٲژ قتل گاہ، اَتہِ وٕچھُن اکھ بیٖبا، بیٚیہِ وٕچھُن یہِ معصوٗم کوٗر ٲسمٕژ کۄچھِ۔ یہِ وٕچھ أمِس چھُ آرام آمُت، أمِس جنابِ سکیٖنَس آمُت آرام، أمِس کۄچھِ پٮ۪ٹھ لَلوان یہِ بیٖب۔ مگر جنابِ زینب وَنان أمِس بیٖبہِ، أمِس بیٖبہِ وَنان، میٛٲنۍ دٮ۪د دی مےٚ جزا اَتھ، کیٛازِ ژےٚ کوٚرُتھ یِژھ کٲم، أمِس ژےٚ انجام۔ دوٚپمَس، چھَکھ مےٚ پَرزٕناوان بہٕ کۄس چھَس؟ دوٚپُس، بہٕ چھَس چٲنۍ دٮ۪د فاطمہ زہرا۔ بہٕ ٲسَے پَتہٕ پَتہٕ پَکان، مےٚ کَتہِ یی ہے آرام؟ بہٕ ٲسَے پَتہٕ پَتہٕ پَکان۔ مےٚ وُچھ تام، بہٕ ٲسٕس یَتھ مٲدانَس پھیران، یہِ چھُم یہِ معصوٗم کوٗر وَدان۔ دوٚپنَس کوٗرِ یٲے، بہٕ ٲسٕس پھیران یَتھ مٲدانَس۔ بہٕ ٲسٕس پھیران یَتھ مٲدانَس۔ تانۍ وُچھُم وَدان بیٖب سکیٖنو۔ آ کوٗرِ یٲے، بہٕ ٲسٕس پھیران یَتھ مٲدانَس۔ تانۍ وُچھُم وَدان بیٖب سکیٖنو۔